سحرس متعلق۔ ختم سحری برونٛٹھ برونٛٹھ چھُ انسانس لٲزمی سحری ختم کرٕنۍ۔ واریاہ حضرات چھِ غلط فہمی ہٕنٛدۍ شکار گٔمٕتۍ کہِ اگر ہسا برتنس منٛز کانٛہہ چیٖز وُنہِ تہِ موجود اوس، اذان درمیان تہِ ہیٚکہِ انسان سُہ کھٮ۪تھ، چاے پیالہٕ آسہِ سُہ مۄکلٲیِن چٮ۪تھ، بتہٕ بانہٕ آسہِ سُہ مۄکلٲیِن کھٮ۪تھ، یہِ اذان کرِ نہٕ أمِس کانٛہہ پریشٲنی۔ تہٕ پتہٕ چھِ تِم کینٛہہ روایات تہِ عرض کران کہِ حضرت رسول پاک صلی اللہ علیہ وسلمو فرمو، "لا یغرنکم اذان بلال"، یِنہٕ تۄہہِ حضرت بلال سٕنٛز اذان دھوکھس منٛز مبتلا کرِ، اے صحابہٕ صٲبو، تُہۍ ٲسِو کھٮ۪وان تہٕ چٮ۪وان۔ اصل چھُ امیُک پس منظر گۄڈٕ سمجھُن کہِ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ، تِم ٲسۍ گۄڈٕنیتھ ختمے، یعنی فجرٕچ اذان دِوان۔ پتہٕ گوٚو تِہنٛدٮ۪ن چشمانِ مبارکن گاش کمزور۔ یُتھُے گاش کمزور گوٚو، پتہٕ اوس تِمن تھوڑا ہیر پھیر گژھان وقتس۔ پتہٕ فرمو نبی پاک علیہ الصلوۃ والسلام حضرت عبداللہ ابن ام مکتوم رضی اللہ عنہس کہِ تُہۍ ٲسِو وۄنۍ فجرٕچ اذان دِوان۔ اور تمہِ بعد آو حضرت بلال حبشی تھاونہٕ تہجد اذان خٲطرٕ مقرر، تاکہِ دِل گژھِ نہٕ أمۍ سُنٛد رنجیٖد گژھُن کینٛہہ۔ آو یِمن تہجدٕچ اذان حوالہٕ کرنہٕ۔ حضرت بلال حبشین یُتھُے اذان دِژ تہٕ صحابہ کرام گٔے پریشان، اسہِ اوس وُنہِ سحری کرنَے، اسہِ اوس وُنہِ بہرحال یہِ غذا مۄکلاونَے، اذان درمیانَے کھیوٚو اَسہِ۔ تہٕ تِم آیہِ سوال کوٚرُکھ، تِمنٕے فرمو رسول پاک علیہ الصلوۃ والسلام، صحابہٕ صٲبو، پریشان کیٛازِ چھُو گژھان؟ یِنہٕ تۄہہِ حضرت بلال حبشی سٕنٛز اذان دھوکھس منٛز مبتلا کرِ۔ وجہ کیٛاہ؟ خۄد کوٚرُکھ وجہ بیان، "فإنه يؤذن بالليل"، اس لیے کہ بلال چھُ رضی اللہ تعالیٰ عنہ تہجدٕچ اذان دِوان، راتھ ہٕنٛز اذان معنی تہجدٕچ اذان دِوان۔ تُہۍ ٲسِو کھٮ۪وان چٮ۪وان، "كلوا واشربوا"، تُہۍ ٲسِو کھٮ۪وان میانیو صحابہٕ صٲبو، یوٚتام نہٕ تُہۍ حضرت عبداللہ بن ام مکتوم سٕنٛز اذان بوٗزِو، اس لیے کہ سُہ چھُ صبحٕچ اذان دِوان۔ اور قرآن پاکس منٛز چھُ صراحتاً یہِ مسلہٕ آمُت بیان کرنہٕ، "كلوا واشربوا حتى يتبين لكم الخيط الأبيض من الخيط الأسود من الفجر"۔ یعنی یُتھُے فجر صادق نمودار گوٚو، توٚت تام چھُ کھٮ۪نس چٮ۪نس اجازت، تمہِ بعد چھُنہٕ کھٮ۪نس چٮ۪نس اجازت کینٛہہ۔ اس لیے چھُ یاد تھاوُن یہِ مسلہٕ کہِ یُتھُے ختم سحری گژھِ، تمہِ بعد چھُنہٕ کٲنٛسہِ انسانس کھٮ۪ن چٮ۪نس اجازت کینٛہہ، چاہے بانس منٛز چھا یا نہ چھا، بالکل چھُنہٕ اجازت کھٮ۪ن چٮ۪نس کینٛہہ۔ اور اگر یہِ وۄنۍ روایت کانٛہہ پیش تہِ کرِ، تیٚلہِ تہِ چھنہٕ یہِ قرآن پاکس مقابل پیش کرنس اجازت کینٛہہ۔ اس لیے کہ سارنٕے حضراتن چھُ معلوم، یِمو اصول فقہ آسہِ پوٚرمُت، کہِ خبر واحد ذٔریعہٕ ہیٚکہِ نہٕ قرآن پاکس پٮ۪ٹھ زیادتی گٔژھِتھ کینٛہہ، یا أسۍ ہٮ۪کو نہٕ قرآن پاکُک کانٛہہ حُکم مقید کٔرِتھ کینٛہہ۔ اگر تطبیقٕچ شکل ممکن آسہِ تہٕ تیٚلہِ دِمہٕ ہاو۔ البتہ بہرحال قرآن پاکن کوٚر صراحتاً مسلہٕ بیان، صبح صادق گوٚو نمودار، بس توٚت تام چھُ کھٮ۪ن چٮ۪نس اجازت، تمہِ بعد چھُنہٕ اجازت کینٛہہ۔ اس لیے چھُ بہرحال فوراً ختم کرُن۔ اوے چھُ احتیاط کہِ 2-3 منٹ برونٛٹھٕے کرو سحری ختم۔ ٹایم تھاو وٕچھِتھ کہِ آز چھُ 6 بجے تہٕ 20 منٹ ختم سحری۔ انسان گژھِ 6 بجے 15 منٹ تھاوُن ختم سحری کٔرِتھ، مۄکلووُن، کۄلکس تھاوُن کٔرِتھ، بس ٹھیٖک چھُ۔